اَسہِ چھُ یَتھ منٛز ہٲوِتھ سبق۔ تُہۍ ؤنِو سا، یِم ہسا زَنہِ چھِ، یِہِنٛدِ خٲطرٕ کیٛازِ چھُ الفابیٹ ہیٚچھُن ضروٗری؟ الفابیٹ ہیٚچھُن ضروٗری۔ یِتھ کٔنۍ ہسا راج سُندری دیوی، راما بائی تہٕ رُقیہ یُس چھُ، یِتھ کٔنۍ یِمو ہیوٚچھ الفابیٹ۔ یہِ کیٛازِ چھُ ضروٗری؟ یہِ کیٛازِ چھُ؟ یہِ کٔرِو سا اَسہِ ایکسپلین۔ یہِ کیٛازِ چھُ یِہِنٛدِ خٲطرٕ الفابیٹ ہیٚچھُن ضروٗری؟ الفابیٹ کیٛاہ گوٚو؟ A، B، C، D۔ ہاں۔ Learning the alphabet was so important to women like Raj Sundari Devi, Ramabai and Ruqaiya. یہِ ہسا چھُ اَمہِ خٲطرٕ ضروٗری، واریاہ ضروٗری، یِتھ کٔنۍ یِمو ترٛیٚیو زَنیو ہیٚچھُن۔ Because اَمہِ موٗجوٗب ہسا چھُ ضروٗری، it was education، یہِ ہسا چھِ اکھ تعلیٖم، that could give them the power to fight۔ اَمہِ سۭتۍ ہسا چھِ میلہِ یِمن پاور، طاقت، یِمن زَنٮ۪ن۔ توے چھِ زَنٮ۪ن خٲطرٕ الفابیٹ ہیٚچھُن ضروٗری۔ کیٛازِ کہِ یِمن ہسا میلہِ اکھ پاور لڑنہٕ خٲطرٕ۔ فایٹ کیٛاہ گٔے؟ لڑُن۔ مےٚ کوٚر تۄہہِ دھیان، فایٹ کیٛاہ گٔے؟ لڑُن۔ Fight against oppressions and to survive happily۔ تہٕ یِم ہسا کرن کُنہِ تہِ کامہِ خٲطرٕ ہسا کرن یِم مُقابلہٕ، بیٚیہِ ہسا گُزارن یِم پنٕنۍ زندگی آرام سۭتۍ، پنٕنۍ زندگی خوشی سۭتۍ۔ توے ہسا چھُ یِہِنٛدِ خٲطرٕ الفابیٹ ہیٚچھُن ضروٗری۔ تہٕ بیٛاکھ کوسچن چھُ، بیٛاکھ چھُ وَنان اَتھ منٛز، تُہۍ کٔرِو سا کٲم، یِم ہسا غریٖب کورِ چھِ، یِم ہسا غریٖب کورِ چھِ، یِم ہسا چھِ سکوٗلِنٛگ شیران ترٛٲیِتھ، یعنی یِم چھِ کینٛہہ تعلیٖم پران شیٚیِمہِ سٔتمہِ تام، پتہٕ نسا چھِنہٕ یِمن دِلچسپی روزان تعلیٖم سۭتۍ کینٛہہ، یِم ہسا چھِ شیران یہِ تعلیٖم ترٛٲیِتھ۔ دَپان تُہۍ کٔرِو سا ری ریٖڈ، ییٚلہِ أسۍ یہِ کِتاب پھِرو پیج نمبر 10 پٮ۪ٹھ، تَتہِ پٔرِو سا تُہۍ دُبارٕ یہِ کہِ یُس ہسا یہِ سٹیٹمنٹ چھُ آمُت دِنہٕ کہِ کورِ ہسا چھِ شیران، غریٖب کورِ، یِم ہسا چھِ شیران اَڈلِچ یہِ تعلیٖم ترٛٲیِتھ، یِمن ہسا چھِ روزان اَتھ سۭتۍ دِلچسپی کینٛہہ، کہِ یہِ ہسا چھُ غلط، یہِ ہسا چھُ، یہِ نسا چھُنہٕ وجہ کینٛہہ۔ یہِ پٔرِو سا تُہۍ دُبارٕ، پتہٕ کٔرِو سا ایکسپلین، یہِ ہسا چھُ غلط۔ This statement is not true۔ دَپان یُس یہِ سٹیٹمنٹ اَتھ منٛز اَسہِ کِتابہِ منٛز چھُ دیُتمُت، یہِ نسا چھَنہٕ صحیح کینٛہہ۔ Because کیٛازِ چھَنہٕ صحیح کینٛہہ؟ Poor girls are willing to get an education۔ یِم ہسا غریٖب کورِ چھِ، یِم تہِ ہسا چھِ یژھان، وِلِنٛگ، یِم تہِ ہسا چھِ یژھان کہِ أسۍ تہِ پرو تعلیٖم، أسۍ تہِ پرو تعلیٖم۔ تُہۍ چھِو نا وٕنکیٚنَس وٕچھان، غریٖب کورِ تہِ چھِ تعلیٖم پران، چھِنہ پران؟ But لیکن، مگر وجہ کیٛاہ چھُ؟ They are not having proper facilities۔ مگر یِمن غریٖب کورٮ۪ن ہسا چھِنہٕ پراپر فیسلٹیز میلان، یِمن ہسا چھِنہٕ تِم چیٖز میلان کینٛہہ، ییٚمہِ سۭتۍ یِم پنٕنۍ تعلیٖم پران۔ تِم فیسلٹیز چھِنہٕ یِمن میلان کینٛہہ۔ Some problems which they face in education are the following۔ دَپان یِمن غریٖب کورٮ۪ن ہسا چھِ کینٛہہ پرابلم، کینٛہہ مُشکِلات، یِم یِمن تعلیٖم پرنس منٛز یِوان چھِ۔ تِم ہسا لیکھۍ اَسہِ بۄنہٕ کِنۍ، تِم ہسا چھِ کینٛہہ۔ کیٛاہ وجوہات چھِ؟ In rural and poor areas, there may not even be proper schools nor teachers۔ Rural گٔے، یِم چھِ زٕ چیٖز، اکھ گوٚو روٗرل، بیٛاکھ گوٚو أربن۔ أربن گٔے شہرس منٛز یِم روزان چھِ۔ روٗرل کیٛاہ گٔے؟ یِم گامو مٔنٛزۍ روزان۔ دَپان یِم ہسا کورِ، غریٖب کورِ گامو مٔنٛزۍ روزان چھِ یا غریٖب علاقن منٛز روزان چھِ، تَتہِ نسا چھَنہٕ سکوٗل پراپر پٲٹھۍ کینٛہہ۔ یعنی تِم گژھان سکوٗل، تَتہِ چھَنہٕ تِمن سکوٗل کینٛہہ۔ بیٚیہِ کیٛاہ چھِ؟ نار ٹیٖچٲرٕس، نہ چھِ تَتہِ ٹیٖچر۔ مےٚ گوٚو چھا دھیان؟ اہن حظ۔ اگر کُنہِ جایہِ سکوٗل چھُ، مگر تَتہِ چھِنہٕ ٹیٖچر برابر کِہیٖنۍ۔ تَتہِ گژھن پانٛژھ ٹیٖچر آسٕنۍ، چھِ اکھ یا زٕ، تِمن چھَنہٕ پراپر سکوٗلِنٛگ میلان کینٛہہ۔ یا چھِ زٕ چیٖز، یا چھِ یِمن سکوٗل دوٗر، یا چھَنہٕ یِمن سکوٗلن منٛز ٹیٖچر کینٛہہ۔ یہِ چھُ گۄڈٕنیُک پویِنٛٹ۔ اَمہِ وجہ ہسا چھَنہٕ یِمن تعلیٖم میلان کینٛہہ۔ دوٚیِم پویِنٛٹ چھُ، schools are far away from their native place۔ تی کیٛاہ ووٚن مےٚ کہِ یِم ہسا سکوٗل چھِ، یِم ہسا ییٚتہِ یِم روزان چھِ، اَتہِ پٮ۪ٹھ ہسا چھِ یِمن واریاہ دوٗر سکوٗل، یِم نسا چھِنہٕ ہٮ۪کان تور گٔژھِتھ کینٛہہ۔ And there is no transport like buses, vans۔ تہٕ وۄنۍ گژھان یِم گاڑِ منٛز۔ وۄنۍ چھِ بیٛاکھ وجہ، مثال کے طور، اگر کُننہٕ کِس آسہِ پُشوارِ سکوٗل دوٗر، وۄنۍ گژھِ ہا یہِ گاڑِ منٛز، أمِس چھَنہٕ گٲڑۍ تہِ کینٛہہ، یہِ چھَنہٕ تَوَے ہٮ۪کان اور سکوٗل گٔژھِتھ کینٛہہ۔ تہٕ ترٛیٚیِم پویِنٛٹ چھُ، cost of education is very high۔ دَپان یُس ہسا کاسٹ چھُ وَنان قۭمتَس، مگر اَتہِ کیٛاہ وَنان، یُس ہسا فیٖس چھُ پَرنہٕ خٲطرٕ، یہِ ہسا چھُ واریاہ زیادٕ، تَوَے چھَنہٕ ہٮ۪کان غریٖب کورِ پٔرِتھ کینٛہہ۔ ژوٗرِم point, they are discriminated against by their teacher and classmate. دَپان بیٚیہِ ہسا چھِ یِوان، یِمن ٹیٖچر چھُ آسان، بیٚیہِ کلاس میٹ کَس چھِ وَنان؟ تُہۍ چھِو اکھ أکِس کلاس میٹ، چھُو نا؟ اہن حظ۔ یعنی یِم تُہۍ کلاسَس منٛز پَران چھِو، تُہۍ کیٛاہ چھِو اکھ أکِس؟ Class mat. یِہِنٛدِ ذٔریعہٕ ہسا چھِ یِوان یِم ڈِسکرٛمنیٹ کرنہٕ۔ یعنی اَمیُک مطلب گوٚو کہِ کورِ کیٛازِ چھِ شیران یِم غریٖب کورِ سکوٗل ترٛٲوِتھ؟ اکھ چھَنہٕ یِمن پننِس گامَس منٛز سکوٗل آسان کینٛہہ، اگر سکوٗل آسہِ تیٚلہِ چھِنہٕ ٹیٖچر آسان کینٛہہ۔ دوٚیِم چیٖز چھُ آسان یِمن، یہِ ہسا یہِ، یُس یہِ تعلیٖم ہُنٛد فیٖس چھُ، یہِ چھُ آسان زیادٕ۔ ژوٗرِم، یِمن ہسا چھِ فرق کڑان اُستاد تہٕ بیٚیہِ یِم کلاس میٹ چھِ آسان، یِم ہسا چھِ یِمن غریٖب شُرٮ۪ن کیٛاہ کران؟ یِم چھِ فرق۔ تَوَے ہسا چھُ وجہ کہِ یِم چھِنہٕ ہٮ۪کان سکوٗلِنٛگ کٔرِتھ کینٛہہ۔ مگر ہُہ یُس یہِ سٹیٹمنٹ چھُ، سُہ ہسا چھُ غلط کہِ یِم ہسا چھِنہٕ پانَے شیران ترٛٲوِتھ۔ نہ، سُہ ہسا چھُ صحیح۔